بہٕ چھُس اللہ تعالیٰ سُنٛد شُکُر کران کہِ أسۍ چھِ زِندٕ. نَتہٕ یِمن اوس نہٕ اِرادٕ یِم دِلہِ حکوٗمت کران چھِ کہِ أسۍ گژھو زِندٕ آسٕنۍ. آز کوٚر اَسہِ یہِ پانہٕ ؤنۍ اَتھواس اَمہِ خٲطرٕ نہٕ کہِ اَسہِ چھِ حکوٗمتٕے صرف رَٹٕنۍ، مگر اَمہِ خٲطرٕ کہِ أسۍ ہٮ۪کو ییٚتہِ کٮ۪ن لوٗکن اَمہِ تکلیٖف منٛز کٔڑِتھ. تُہۍ چھِو وٕچھان سٲنۍ بَچہٕ بٔچی پٔرِتھ لیٚکھِتھ بیکار، کٲم چھِ کھٔژمٕژ آسمانن پٮ۪ٹھ، یعنی زِندٕ روزُن چھُ گوٚمُت مُشکِل. ہر طرفہٕ چھُ اَسہِ عذاب یِوان دِنہٕ. سٲری اَفسر چھِ گٔنۍمٕتۍ نیٚبرِم، تِم کیاہ زانن شابا دوٗر کیاہ گوٚو، تُہُنٛد تکلیٖف کیاہ چھُ، تِم زاننٕے یِم چیٖز. اسی اَتھ خلاف کوٚر اَسہِ اَسواس کہِ یِکوَٹہٕ ہٮ۪کو أسۍ جموں کشمیٖر یِمن ژوٗرن نِش بچٲوِتھ، یِم اَسہِ نہ صرف مُلکس منٛز بہٕ ییٚتہِ تہِ چھِ کران کوٗشِش کہِ مُسلمان تہٕ ہیوٚن گژھِ الگ الگ گژھُن. یِمو کٔر ہر طرفہٕ یہِ کوٗشِش. آز تہِ وٕچھِو تُہۍ أکِس رِیاستس منٛز کِتھٕ لۄکٹہِ وۄکھ لۄکُٹ بچہٕ، سُہ اوس گاوٕ چلاوان، ژھُنُکھ مٲرِتھ. یہِ چھُ حال سٲنِس وقتس منٛز. اَوَے چھِ أسۍ چاہان یُس ہِندُستانُک گٹھ بنٛدھن بنیومُت چھُ سُہ گژھِ یہِ راج اَتہِ دِلہِ ختم کرُن، یُس زَن کہِ أسۍ ہٮ۪کو عزتہٕ سۭتۍ روٗزِتھ، عزتہٕ سۭتۍ پٔکِتھ. اَز چھُنہٕ اَسہِ نِش سُہ عزت یُس اَسہِ برونٛٹھ اوس آسان. یہِ عزت حٲصِل کرنہٕ خٲطرٕ چھُ اَسہِ سارنٕے اِتحاد تہٕ اِتفاق کرُن. آز چھُنہٕ وٕچھُن یہِ چھُ اَتھٕ تہٕ یہِ چھُ آیبٲنۍ. آز چھُ آیبٲنۍ تہِ تہٕ اَتھس اِکوَٹہٕ پَکُن. آز چھُ اَتھس آیبٲنۍ چلاوٕنۍ، یُس زَن کہِ یِم کیٚم ییٚتہِ چھِ تِم کیٚم ہٮ۪کو أسۍ کٔرِتھ. أسۍ چھِ چاہان کہِ اللہ تعالیٰ گژھِ اَسہِ کامیٲبی بخشُن، مگر یہِ تھٲیزیو یاد شیطان چھُ اَسہِ منٛز، سُہ کَریو تۄہہِ ڈالنٕچ کوٗشِش. تِمن چھُ واریاہ رۄپیہِ، واریاہ سرکارُک دباو، مگر یاد تھٲیزیو اگر تۄہہِ پنُن پان تہٕ پنُن عزت بچاوُن چھُو، تیٚلہِ زَن دۄہ چھُو نیرُن ییٚمہِ دۄہ ووٹ ترٛاوُن چھُو، تَمہِ دۄہ ٲسِن کیٚنٛہہ تہِ. کیٛازِ آسن باغ ترٛاوان اوٚبُر آسہِ، روٗد آسہِ، تَمہِ دۄہ چھُو نیرُن. ماجن بیٚنٮ۪ن چھُو کَڑٕنۍ، بٮ۪مارَس سۭتۍ چھُو کَڑُن، دَپُن چھُس پَکھ. وٕنکٮ۪س چھُ اَسہِ پگاہ وٕچھُن کہِ سٲنۍ بَچہٕ گژھن عزتہٕ سۭتۍ پَکٕنۍ، سٲنۍ بیٚنہِ گژھن عزتہٕ سۭتۍ پَکٕنۍ. تَمہِ خٲطرٕ چھُ اَسہِ پَکُن. اگر تہِ کَرو نہٕ تیٚلہِ یاد تھٲیزیو سُہ قیامت یی یہِ ویٹرٕ بیان کٔرِتھ. وٕچھِن یوٗ پی ایس منٛز کِتھ کٔنۍ چلووُکھ بُلڈوزر صرف أکِس مُسلمان کِس گَرَس پٮ۪ٹھ، صرف أکِس مُسلمان سٕنٛز مسجِدِ پٮ۪ٹھ، صرف أکِس مُسلمان سٕنٛدِس کٲم کار دُکانَس پٮ۪ٹھ. ؤنۍتو تُہۍ یہِ ہِندُستان چھا بدلاوُن کِنہٕ چھُنہٕ بدلاوُن؟ اگر یہِ بدلاوُن چھُ تیٚلہِ چھُ اَسہِ اَتھٕ رَٹُن راہُل گانٛدھی یُن. أمۍ چھُ اَتھ چھُ مضبوٗطی چھُ رَٹُن، کیٛازِ پگاہ یی سُہ حکوٗمت ییٚلہِ ہِندُستان بدلہِ، ہِندُستانُک آیٖن یی ماننہٕ. آز وٕچھِو بہٕ چھُس مُبارک کران سُپریٖم کورٹَس ییٚلہِ جَجِز گوٲیی دیُت تیُتھ جَجمٮ۪نٛٹ، دوٚپُن تُہۍ ہیٚکِو نہٕ آیٖنَس خلاف کٔرِتھ. یُس یہِ بُلڈوزَر چلاوُن چھُ نہٕ آیٖن، ییٚلہِ یہِ چلٲو سُہ ٲسۍتَن گُزرے آزَن، سُہ ٲسۍتَن تَتیُک چیٖف مِنِسٹَر چھُٹی ہیٚکہِ، تٔمِس تہِ ہٮ۪کو أسۍ جیل سوٗزِتھ. اللہ کٔرِن کہِ سُپریٖم کورٹ کَرِ یِتھَے پٲٹھۍ باقٕیَن چیٖزَن منٛز تہِ مُلک بَچاونٕچ کوٗشِش. بہٕ رَٹہٕ تُہُنٛد وقت زیادٕ، مگر صرف وَنو اَکھ کَتھ، اِکوَٹہٕ روٗزِو. ییٚلہِ تُہۍ اِتحاد ترٛٲیِو، اِتحاد دیُت اَسہِ، یِمو تہِ دِژ قۄربٲنی، اَسہِ تہِ دِژ قۄربٲنی. کَمہِ خٲطرٕ؟ بٔڑِس مقصدَس خٲطرٕ کہِ أسۍ ہٮ۪کوکھ یِم اَسہِ ژَٹُن چاہان چھِ، یِم مُسلمان تہٕ ہِنٛدِس الگ الگ کَرُن چاہان چھِ، یِم جٔمِس تہٕ کَشمیٖری الگ الگ کَرُن چاہان، تِمن مُقابلہٕ کَرُن تہٕ یہِ رِیاست اَکھ تھاوٕنۍ. مےٚ چھُنہٕ آز تام زانٛہہ بوٗزمُت کہِ اَکھ رِیاست یی یوٗ ٹی بَناونہٕ،
مے چھ بوزمت کہ یو پی ہے ریاست بنا مگر صرف اس گال نے خطر کیا چھ اس مسلم مجارٹی سٹیٹ اس اکثر یہ تسان یم چھ سو اکثر یہ گال ان چہان بایو کھڑے روزیو ہمت کر جو یہ تو کہ میں نند پیو اگر اسی ریاست بچاون چھ تیل چھو پٹ کھڑا گسن اللہ تعالیٰ دینا ہمت تھی تھو سلامت تنہیں بچن تو سستا سین سلامت تو تھی کہ فصل بار بات کری مبارک چھو تھی کہ تھی آو یور سری کہ تھی کرو کوشش یہ تھی اکٹھ روزت ووٹ دن تم دو اتس آ سارے ہم سین ورکر چھو اسے تمہیں اپیل کرا یہ اس نہ آسان مسانی سب اپیل کران گل گنڈت سب اپیل کرا ات گل کہ مہربانی کر پان من تھو اتفاق کانگریس کس ورکر سے پک جاؤ تیری حکومت بروٹ پکے تیری حکومت کامیابی حاصل کری سر کوئی ضرورت نہیں تو اثرات کے پاس بڑھائی دیکھے تو تر بک کے تب تک دیکھو دیکھو نارا چپ جواب دی جاؤ یہ سال پیٹ کا سیدھا چھ کانگریس نیشنل کانفرنس اتحاد نیشنل کانفرنس کانگریس اتحاد ہندو مسلم سکھ اتحاد ہندو مسلم سکھ اتحاد شکریہ السلام علیکم